السلام علیکم, respected viewers and learners. Welcome to our YouTube channel Education Enclave. UGC NET education بیٛاکھ اکھ ویڈیو ہٮ۪تھ، بیٛاکھ اکھ ٹاپک ہٮ۪تھ أسۍ، that is, what are the various principles of inclusive education. یعنی اَسہِ چھُ پیپر یُس چھُ اَسہِ تُلمُت انکلوٗسِو ایجوکیشن، تہٕ اَمہِ کِنۍ وَنو أسۍ کم کم پرنسپلز چھِ۔ تہٕ تۄہہِ چھُو ہمبل ریکویسٹ یِوان کرنہٕ، اگر وٕنیُک تام تُہۍ یہِ چینل سبسکرائب چھُو نہٕ کٔرمٕژ کِہیٖنۍ، یہِ کٔرِو سبسکرائب، شیئر تہِ کٔرِو تہٕ لایک تہِ کٔرِو مور اینڈ مور۔ وۄنۍ وٕچھو کہِ اَمہِ مٔزیٖد تہِ دِمہٕ بہٕ کینٛہہ پیپر سۭتۍ سۭتۍ۔ أسۍ تُلو اَکہِ سایڈٕ تُلو أسۍ انکلوٗسِو، بیٚیہِ تُلو سایکالجی ہُنٛد تہِ، فلاسفی۔ أسۍ ترٛاوو ٹایم اینڈ اگین ترٛاوو یِم ویڈیو تہِ، تاکہِ یُس یہِ دسمبرس منٛز یُس یہِ کنڈکٹ گژھِ یہِ نیٹُک ایگزام، تُہۍ تُلِو بینِفٹ تہٕ تُہۍ کٔرِو یہِ ایگزام کالِفاے۔ سو أسۍ وٕچھو کہِ انکلوٗسِو ایجوکیشن، مےٚ ووٚن گۄڈٕنیتھٕے کہِ اوٚتتھ تام ہسا ٲسۍ ایکسیپشنل بچہٕ آسان، یِم ٲسۍ گژھان نارمل نِش ڈیویٹ، یا ٲسۍ یِم پٮ۪وان مینٹل ڈسٹربیوشن کٔروٕ کِس پازِٹِو سایڈٕ، نتہٕ امہِ کِس نیگیٹِو سایڈٕ۔ سو یِمن ہسا اوس سپیشل کلاس یِوان دِنہٕ، سپیشل سکوٗل یا سپیشل ٹیچر ٲسۍ یا سپیشل مٹیریل اوس پٮ۪وان یِمن دیُن تیٚلہِ۔ مگر وۄنۍ ییٚمہِ ساتہٕ وۄنۍ یہِ انکلوٗسِو کنسپٹ آو، سو یِمن دوٚپُکھ کہِ تُہۍ ما سا کٔرِہوکھ یِم ایکسکلوٗڈ کِہیٖنۍ، تُہۍ کٔرِہوکھ انکلوٗڈ سٲری، یعنی یِم تہِ پازِٹِو ڈیوینٹس چھِ، نیگیٹِو یا یِم تہِ یِم ایکسیپشنل بچہِ چھِ، یِم کٔرِہوکھ سا تُہۍ اِن۔ کتھ منٛز کٔرِہوکھ تُہۍ اِن؟ یِم ہسا مین سٹریٖم چھِ، یعنی نارمل یا یِمن تُہۍ ایوریج ونان چھِو، یِم کٔرِہوکھ سا تُہۍ أتھۍ منٛز انکلوٗڈ۔ سو انکلوٗسِو مطلب گوٚو ایجوکیشن دِیِو سا تُہۍ سارنٕے بچن، سمجھ چھا سا یِوان؟ Whether they have exceptionality levels or not. سمجھ چھا سا یِوان؟ سو أسۍ وَنو وۄنۍ اَمہِ برونٛہہ یُس یہِ انکلوٗسِو ایجوکیشن چھِ، مائیکل ایف گینگریکو، تہٕ تٔمِس دوٚپُکھ یہِ کیٛاہ گٔے؟ دوٚپنَس انکلوٗسِو ایجوکیشن ہسا گٔے سیٹ آف ویلیوز، یِم ہسا گٔے سیٹ آف پرنسپلز، یِم ہسا گٔے سیٹ آف پریکٹسز، یِم ہسا افیکٹِو چھِ بنان کمہِ خٲطرٕ؟ یِم بچہِ کِتھ پٲٹھۍ ہٮ۪کن میٖنِنگ فُل ایجوکیشن حٲصِل کٔرِتھ، مگر أڑی سٹوڈنٹ ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ، بلکہِ فار آل سٹوڈنٹس۔ آل مطلب گوٚو نارمل تہِ، یِم پازِٹِو ڈیوینٹس ٲسۍ تن، نیگیٹِو۔ گوٚو اَسہِ چھِ برنگ کرٕنۍ ایکسیپشنل بچہِ کتھ منٛز؟ مین سٹریٖم ایجوکیشن منٛز، مگر regardless of whether they have exceptionality levels or not. یعنی کہِ یہِ چھُنہٕ وَنُن کینٛہہ یِم چھا ایکسیپشنل کِنہٕ یِم چھا ایکسیپشنل کِہیٖنۍ، ٹھیٖک چھا؟ سو أمۍ ووٚن، أمۍ گینگریک ووٚن، دوٚپُن inclusive education, it is the set of values, set of principles, set of practices that seeks more effective and meaningful education for all students, regardless of whether they have exceptionality levels or not. مگر بیٛاکھ آو سٹین بیک اینڈ سٹین بیک۔ تٔمِس دوٚپُکھ، ہو، یہِ کیٛاہ گٔے یہِ انکلوٗسِو ایجوکیشن؟ تٔمۍ ووٚن، انکلوٗسِو ایجوکیشن ہسا چھِ اَکہِ قٕسمُک سیٹ اپ۔ کیٛاہ چھِ؟ Set up. یہِ ہسا گٔے سۄ پلیس یۄس ہسا پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز چھِ۔ یعنی پلیس اِن the sense, یہِ ہسا گوٚو سُہ سکوٗل، سُہ کلاس، سۄ سوسایٹی، یَتھ منٛز ہسا ویر ایوری ون بِلانگس۔ پتہٕ یُتھُے وَنو، یہِ ہسا چھِ سارنٕے۔ پتہٕ کیٛاہ چھِ یِم کران؟ اگرے یِمن منٛز کانٛہہ ایکسیپشنل اوس، سُہ چھُ ایکسیپٹ کرُن، تٔمِس چھُ سپورٹ کرُن، تہٕ تٔمِس چھِ سپورٹ، یِم تٔمِس تِم ہمجولی آسن، یِم تٔمِس سۭتۍ کلاس میٹس آسن، پیئرس آسن، تِم تہِ گژھن تِمن سپورٹ کرٕنۍ۔ یُتُے یوت نہٕ کِہیٖنۍ، یہِ تہِ سکوٗل کمیونٹی آسہِ، تِم تہِ گژھن تِمن کیٛاہ؟ سپورٹ کرٕنۍ، ہیوِنگ ایجوکیشنل نیٖڈس میٹ، تہٕ پتہٕ گژھن تِم پنٕنۍ ایجوکیشنل نیٖڈس تیٚلہِ سیٹسفاے کرٕنۍ۔ بہٕ کرٕ بیٚیہِ رِپیٖٹ، سٹین بیک تہٕ سٹین بیک ہسا چھِ ونان، انکلوٗسِو ایجوکیشن یُس چھِ، یہِ چھِ اَکہِ قٕسمُک سیٹ اپ، یہِ ہسا گژھِ سۄ place where everyone belongs, is accepted، سمجھ چھا سا یِوان، supports and supported by his peers۔ یعنی سُہ ہسا چھِ سارنٕے ہٕنٛز، ایکسیپٹ تہِ چھِ اَسہِ یِم کرٕنۍ کم، یِمن أسۍ ایکسیپشنل ونان چھِ، سپورٹ تہِ چھُ کرُن، یِمن چھِ أسۍ سپورٹ چھِ کرُن پننیو یِم یِمن ہمجولی کلاس میٹ چھِ تِم، یِم ریگولر ٲسۍ، تِم تہِ گژھن یِمن اصل پٲٹھۍ قدر، جنریشن گیپ گٔژھ نہٕ آسُن کینٛہہ، انفیریارٹی کمپلیکس گٔژھِ نہٕ شِکار گژھُن کینٛہہ، یِم تہِ other members of school community آسن in course of having educational needs، تاکہِ یِم گژھن پنٕنۍ یِم ایجوکیشنل نیٖڈس کیٛاہ میٖٹ آوُٹ کرٕنۍ۔ تہٕ مگر سون ٹاپک چھُنہٕ اصلی یہِ کینٛہہ، سون ٹاپک چھُ ؤلِو کم کم پرنسپلز چھِ تِم یِم ہسا انکلوٗڈ چھِ گژھان کتھ منٛز؟ انکلوٗسِو ایجوکیشنس منٛز۔ تہٕ أسۍ وَنو گۄڈٕنیُکُے چھِ principle of teaching all students۔ مےٚ ووٚن گۄڈٕنیتھٕے، اوٚتتھ تام ٲسۍ یِم ایکسیپشنل بچہِ، چاہے یِم فزیکلی ہینڈیکیپ ٲسۍ، سپیشل نیٖڈ تھاوان وٲلۍ ٲسۍ، ہاں، سمجھ چھا سا، یِم ٲسۍ پٮ۪وان سیگریگیٹ کرٕنۍ، لا آف سیگریگیشن، یا یِمن اوس انڈیویجولی یِوان کُنہِ جایہِ پرناونہٕ۔ مگر ییٚتہِ پٮ۪ٹھ کنسپٹ آف انکلوٗسِو یونیسکو والیو دیُت، اَسہِ چھُ یہِ برتھ رایٹ بنان تیٚلہِ سارنٕے کالٹی ایجوکیشن، یہِ چھُ نارملنٕے یوت بنان کینٛہہ، یہِ چھُ یِمن تہِ بنان۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو، یہِ گوٚو ایجوکیشن فار آل، ٹھیٖک چھا سا؟ سو گۄڈٕنیُک کیٛاہ سا چھِ؟ Teaching all students. یہِ کیٛاہ گوٚو یہِ ٹیٖچِنٛگ آل سٹوٗڈنٛٹ؟ یعنی سٹوٗڈنٛٹ یِم چھِ، یِم ہسا چھِ لٔرن کران ڈِفرنٹ ویزو کہِ ذٔریعہٕ۔ سمجھ چھا سا؟ سو اِمپاٹنٹ ہسا چھِ، اَسہِ پزن تِم ڈِفرنٹ سکلز یوٗز کرٕنۍ، ییٚمہِ کہِ ذٔریعہٕ أسۍ ڈِفرنٹ ویز کیٛاہ استعمال کرو پرنٕکۍ تہِ تہٕ پرناونٕکۍ تہِ۔ یعنی سم سٹوٗڈنٛٹس ہسا چھِ لٔرن کران بیسٹ کمہِ کہِ ذٔریعہٕ؟ ہیئرنگ انفارمیشن کہِ ذٔریعہٕ۔ أڑۍ چھِ کران اصل بیسٹ ییٚمہِ ساتہٕ تِم گروپن منٛز ورک کرن، تہٕ أڑۍ ہسا چھِ زیادٕ کران بیسٹ ییٚلہِ تِمن ایکٹیویٹی بیسڈ پروجیکٹ دِمن۔ سو گۄڈٕنیُکُے اصوٗل چھُ یِہوٚے، ٹیٖچِنٛگ آل سٹوٗڈنٛٹس۔ اَسہِ ییٚمہِ قٕسمہٕ یِمن چھِ مُختٔلِف نیٖڈٕز آسان، ڈِمانڈٕز آسان، سمجھ چھا سا یِوان؟ تہٕ اَسہِ ہسا پَزن ڈِفرنٹ وے یوٗز کَرٕنۍ یِم لٔرن کرنہٕ خٲطرٕ۔ So it is important to develop the skills to teach in different ways. For example, کینٛہہ سٹوٗڈنٛٹ چھِ لٔرن کران بیسٹ تھرٛوٗ ہیئرنگ انفارمیشن، کینٛہہ ہسا چھِ ورک کران اِن گروپس، کینٛہہ چھِ ایکٹیویٹی بیسڈ پروجیکٹ کران۔ اَمیُک مطلب گوٚو، اَسہِ چھِ سٲری بچہِ تھاوُن، وٕچھِو، ییٚلہِ تہِ أسۍ ٹیٖچر چھِ آسان کلاس روٗمَس منٛز، کلاس روٗم چھُ آسان ملٹی ڈایمینشنل، اَتھ منٛز چھِ بِلو ایوریج تہِ آسان، ایبو ایوریج تہِ آسان، یا ایوریج تہِ آسان۔ سو اَسہِ کیٛاہ چھِ کَرٕنۍ کٲم؟ سٹوٗڈنٛٹ چھِ لٔرن کران ڈِفرنٹ ویزو کہِ ذٔریعہٕ۔ سو ٹیٖچرٕ سُنٛد چھِ کٲم، اَسہِ چھِ ڈیولپ تِم سکلز کَرٕنۍ، ییٚمہِ کہِ ذٔریعہٕ أسۍ ٹیٖچ کَرو ڈِفرنٹ ویزو کہِ۔ کینٛہہ سٹوٗڈنٛٹ چھِ لٔرن کران کَمہِ کہِ ذٔریعہٕ؟ یِم چھِ ہیئرنگ انفارمیشن، أڑۍ گروپن منٛز، أڑۍ ایکٹیویٹی۔ أتھۍ تھوٚوُکھ ناو ٹیٖچِنٛگ آل سٹوٗڈنٛٹ۔ سیکنڈ کیٛاہ سا چھِ؟ Principle of choosing appropriate material. یہِ ایپروپریٹ مٹیریل کیٛازِ کوٚر؟ اَمہِ پرنسپلُک مطلب ہسا چھِ، اَسہِ پَزن چوٗز کَرٕنۍ تِم بُکٕس، تِم مٹیریل کَرٕنۍ، ییٚمہِ سۭتۍ ہسا ڈایوٲرٕس پیٖپل یِم چھِ، یِم گژھن رِفلیکٹ۔ تہِ کیٛاہ مطلب گوٚو؟ وٕچھِو، کُنہِ لَٹہِ چھِ آسان کانٛہہ وِجولی اِمپیٲرڈ، کُنہِ لَٹہِ چھِ کانٛہہ ہیئرنگ اِمپیٲرڈ آسان، کُنہِ لَٹہِ چھِ کٲنٛسہِ آسان ملٹِپل ڈِسیبلٹی، کُنہِ جایہِ چھِ کانٛہہ ہینڈیکیپ آسان۔ سو اَسہِ چھِ بُکہٕ تَمہِ حساب کَرنہِ، اَسہِ چھِ مٹیریل تَمہِ حساب کیٛاہ پرٛووایڈ کَرٕنۍ، اَسہِ گٔژھ ڈایوٲرٕس پیٖپلَن ہِنٛز، ڈایوٲرٕس سٹوٗڈنٛٹن ہِنٛز نیٖڈٕس سیٹِسفاے گژھٕنۍ۔ سو تیٚلہِ وَنو پرٛایمری سورس کیٛاہ چھِ؟ پرٛایمری سورس چھِ اَسہِ چھِ سِلیکٹ کَرُن ایپروپریٹ مٹیریل، ییٚمِس بَچَس یہِ ضروٗرت آسہِ تی، and it should be relevant to the topic. یہِ ہسا گوٚژھ آسُن أمِس کیٛاہ؟ ٹاپِک۔ مثال کے طور پر کانٛہہ بَچہِ پَرناوُن اوس وۄنۍ ساینس، وۄنۍ أمِس چھِ تَمہِ حساب ٹاپِک دیُن، یعنی تَمہِ حساب مٹیریل پرٛووایڈ کَرٕنۍ، تٔمِس ہسا گوٚژھ بالکل تَمہِ نیٖڈ سیٹِسفاے گژھٕنۍ۔ فٔسٹ کیٛاہ ووٚنوُ تۄہہِ؟ Teaching all students. Second کیٛاہ ووٚنوُ؟ اَسہِ پَزِ چوٗز کَرُن ایپروپریٹ مٹیریل کَمہِ؟ اَمہِ ٹاپِکہٕ خٲطرٕ۔ بہٕ وَنہٕ بیٚیہِ، according to this principle, it is important to choose books. اَسہِ پَزِ سِلیکٹ تہٕ چوٗز کَرٕنۍ تِم کِتاب، تِم مٹیریل یِم رِفلیکٹ کَرن اِمیج آف ڈایوٲرٕس پیٖپلَن ہِنٛز۔ سمجھ چھا سا؟ نَتہٕ پرٛایمری سورس یِم چھِ، یہِ ہسا چھِ اَسہِ استعمال کَرُن، تاکہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو ایپروپریٹ مٹیریل کیٛاہ سِلیکٹ کٔرِتھ، تاکہِ یُس یہِ ریلیونٹ گوٚژھ آسُن یہِ ٹاپِکس، یہِ گوٚژھ نہٕ آسُن اِریلیونٹ، گوٚژھ نہٕ یہِ آسُن کِہیٖنۍ۔ ترٛیٚیِم کیٛاہ سا چھِ؟ Principle of exploring multiple identities. گوٚو تۄہہِ چھو پَیی، کلاس روٗم چھُ آسان ملٹی ڈایمینشنل، چھُنہ؟ تہٕ أڑۍ چھِ آسان سُستہٕ تہِ آسان اَتھ منٛز، اَڑٮ۪ن چھِ آسان کانفِڈنس کِہیٖنۍ۔ مگر اَسہِ کیٛاہ چھِ؟ اَسہِ چھِ ایکسپلور کَرٕنۍ یِہٕنٛز آیڈینٹِٹی۔ بہٕ سَمجھاو یِتھ کٲٹھۍ، اَسہِ چھِ بِلڈ کَرٕنۍ یِمَن منٛز کانفِڈنس، اَسہِ چھِ ایفرمیشن دِنۍ، ایفٲرم کَرٕنۍ، ایکسیپٹ چھِ اَسہِ یِم کَرٕنۍ، اَسہِ چھِ آیڈینٹِفاے کَرٕنۍ سٹوٗڈنٛٹ، اَسہِ چھِ سپورٹ یِمَن لٔرنِنگ خٲطرٕ کَرُن۔ فٔسٹ، اَسہِ چھِ بِلڈ کَرٕنۍ کانفِڈنس، بیٚیہِ چھِ ایفٲرم کَرٕنۍ، ایکسیپٹ کَرٕنۍ تہٕ آیڈینٹِفاے کَرٕنۍ یِم سٹوٗڈنٛٹ تہٕ یِمَن چھِ لٔرنِنگ خٲطرٕ سپورٹ کَرُن۔ Second, creating activities that help students to talk about and feel pride in themselves. اَسہِ ہسا پَزِ تِم ایکٹیویٹیٖز دِنہِ، کَمَن؟ یِمَن بَچَن مدد کَرُن تَمہِ قٕسمہٕ، یِمَن گوٚژھ فخر روزُن، ناز روزُن کہِ أسۍ چھِ یہِ کٲم ہٮ۪کان کٔرِتھ، نہ کہِ یِمَن گوٚژھ نہٕ ٹینشن وۄتھُن کینٛہہ۔ ترٛیٚیِم، اینگیجِنگ سٹوٗڈنٛٹس اِن پروجیکٹس۔ اَسہِ چھِ یِم اِنوالو زیادٕ کَرُن لٔرنِنگ منٛز، پروجیکٹن منٛز۔ ہاں، سمجھ آے؟ میٖنِنگ فُل ایکٹیویٹی، پٔرپز فُل ایکٹیویٹیٖزن منٛز چھِ یِم استعمال تہٕ اینگیج کران۔ بیٛاکھ، تہٕ اَسہِ چھِ مینٹین کرُن اکھ ریسپیکٹ فُل اینویرانمنٹ۔ یعنی اگر کانٛہہ بچس کینٛہہ کمزوری آسہِ، کانٛہہ ویٖکنیس آسہِ بچن منٛز، مگر اَسہِ پزِ ریسپیکٹ فُل کیٛاہ؟ ریسپیکٹ فُل اینویرانمنٹ کیٛاہ؟ ایمنگ سٹوٗڈنٛٹس مینٹین کرُن۔ کیٛازِ کرو maintain? Where they learn to respect each other's opinion. یُس تہِ کانٛہہ اوپینین وَنہِ، یُس تہِ کانٛہہ مان ژٕ کَتھ وَنہِ، تہٕ اَسہِ پَزِ تَتھ رِگارڈ تہٕ ریسپیکٹ، یعنی ریپو جو ہے، سُہ گوٚژھ آسُن بڑھیا۔ سمجھ چھا سا یِوان؟ سو أسۍ وَنو یِہوٚے، اَسہِ چھِ بیٛاکھ اَکھ پرنسپل یِمَن اِنکلوٗسِو والیو دیُتمُت، اَسہِ پَزن ایکسپلور کَرٕنۍ ملٹِپل آیڈینٹِٹی۔ تَتھ منٛز پَزِ اَسہِ گۄڈٕ کانفِڈنس تہٕ ایفٲرم کَرٕنۍ، آیڈینٹِفاے کَرٕنۍ تِم سٹوٗڈنٛٹس، سپورٹ کَرٕنۍ تِمَن لٔرنِنگ ہِنٛدِ خٲطرٕ۔ اگر تِم کٲم کَرناوَکھ، تِمَن گوٚژھ فیٖل پرایڈ گژھُن پنٛنِس پانَس پٮ۪ٹھ، اینگیج کَرٕنۍ تِم پروجیکٹَن منٛز، مینٹین کَرُن ریسپیکٹ فُل اینویرانمنٹ کَمَن؟ سٹوٗڈنٛٹَن منٛز۔ تِہِنٛز اوپینین یُس چھِ، سُہ پَزِ نہٕ اَسہِ کرٹِسایز کَرُن کینٛہہ، اَسہِ پَزِ تِمَن ویلکم کَرُن۔ بیٛاکھ اَکھ چھِ principle of teaching and learning about cultures. یہِ چھُ اِمپاٹنٹ۔ تۄہہِ چھو پَیی، بَچہِ چھِ مُختٔلِف کلچرٕکۍ آسان، مُختٔلِف ریلِجنن ہٕنٛدۍ آسان، مُختٔلِف سوسایٹین ہٕنٛدۍ تہٕ سیکٹن ہٕنٛدۍ بِلانگ آسان کران۔ سو اِمپارٹنٹ ہسا چھُ سٹوٗڈنٹ ییٚمہِ ساتہٕ لٔرن کران، یِم گژھن ادر کلچرس تہِ ہیٚچھناوٕنۍ، ادر ریلِجنن تہِ، یِمن گٔژھ تَمہِ وِزِ تہِ پتہ آسٕنۍ۔ مگر کِتھ پٲٹھۍ؟ پازِٹِو مینرس منٛز۔ بہٕ کرٕ بیٚیہِ repeat, it is important for that students learn about others culture, others religions. کِتھ پٲٹھۍ؟ In a positive manner, in a meaningful manner. گوٚو سٹوٗڈنٹ یُس چھُ، یِمن ہسا گٔژھ اپرچُنِٹی یُن دِنہٕ، تاکہِ یِم ہسا گژھن، یُس یہِ ever changing cultures of the world چھِ، یِم ہسا گژھن یِم لٔرن ہٮ۪کٕنۍ کٔرِتھ۔ مثال، یِمن گٔژھ نہٕ صرف پننِس تہذیٖبس، پننِس تمدُنس، پننِس یُس ہسا یہِ، یِم رِچوَلٕز چھِ یا کلچر چھِ، یِمن گوٚژھ نہٕ اوٚتُے تام پننُے یوت پتہ آسُن کینٛہہ۔ یِمن گژھِ ادر ریلِجنز گژھن یِم ریگارڈ ریسپیکٹ کرٕنۍ، ادر یِم ہسا یِم کلچرز چھِ، تِم گژھن یِم اصل پٲٹھۍ انڈرسٹینڈ ہٮ۪کُن کٔرِتھ۔ یہِ تہِ چھُ اتھ منٛز آمُت یہِ۔ یعنی اسہِ پزِ نہٕ کٲنٛسہِ کرٹِسایز کرُن کینٛہہ، یا اسہِ پزِ نہٕ ونُن کٲنٛسہِ ہُنٛد چھُ سُپیٖریَر تہٕ اِنفیٖریَر، اسہِ پزِ یِم لٔرن کرناوُن ایباوُٹ کلچر۔ بیٛاکھ کیٛاہ سا چھِ؟ Principle of adapting and integrating lessons properly. یہِ چھُ اِمپارٹنٹ۔ کُس؟ Principle of adapting and integrating lessons۔ گوٚو اِمپارٹنٹ ہسا چھُ ایجوکیٹر سٕنٛدِ خٲطرٕ، یعنی ٹیٖچر سٕنٛدِ خٲطرٕ۔ ژےٚ ہسا چھُے روزُن فلیکزِبل۔ کیٛازِ روزُکھ ژٕ فلیکزِبل؟ کیٛازِ ژےٚ چھی تِم لیسنز اتھ کیرِکیولمس منٛز ترٛاوٕنۍ، یِم ہسا اسہِ اڈاپٹ چھِ پتہٕ پٮ۪وان کرٕنۍ۔ مثال کے طور پر، یعنی کہِ ژٕ ہسا، if a lesson is pre-designed، اگر یہِ گۄڈے أسۍ لیسن پلان بناو، it is always good starting point۔ یعنی گۄڈٕنیتھٕے چھُ ٹیٖچرس بناوُن کیٛاہ؟ أمِس چھُ گۄڈٕنیتھٕے پرٛی پلان کرُن، پرٛی ڈِزاین کرُن، تاکہِ یُس ہسا یہِ لیکچر چھُ، یہِ گوٚژھ یہِ اصل، یہِ گوٚژھ فلیکزِبل آسُن یہِ ٹیٖچر، سمجھ آسا یِوان؟ یہِ گوٚژھ اصل پٲٹھۍ، تاکہِ شُرۍ گژھن یِم کیٛاہ، اصل پٲٹھۍ یہِ لٔرن ہٮ۪کٕنۍ کٔرِتھ۔ یعنی it should, بیٚیہِ کیٛاہ گوٚژھ یہِ آسُن؟ Provide meaningful opportunities. یہِ ہسا گوٚژھ آسُن، لیسنز گژھن تِتھۍ آسٕنۍ، أمِس گوٚژھ فٲیدٕ میلُن، تیُتھ موقعہٕ یُن دِنہٕ، سُہ گوٚژھ آسُن meaningful to present their beliefs، تاکہِ تِم گژھن پننٮ۪ن وِوَن ہُنٛد سامنہٕ کرٕنۍ and relate to their personal experience. Teacher گوٚژھ بیٚیہِ تیُتھ آسُن، یہِ گوٚژھ یِمن پنٕنۍ پٔرسنل ایکسپیٖریَنس سۭتۍ تہِ یِمن شیئر کرٕنۍ، یا یِہنٛز اوپیٖنین یُس چھِ، تِمن تہِ گوٚژھ یہِ ویلکم ہٮ۪کُن کٔرِتھ۔ بہٕ کرٕ بیٚیہِ رِپیٖٹ تھوڑا بہت، یہِ ہسا چھُ اِمپارٹنٹ أکِس ایجوکیٹر سٕنٛدِ خٲطرٕ، تٔمِس پزِ فلیکزِبل روزُن، ییٚمہِ ساتہٕ تٔمِس لیسن ڈیلیور آسہِ کرُن یا ییٚمہِ ساتہٕ تٔمِس سُہ اڈاپٹ آسہِ کرُن۔ گوٚو تیٚلہِ وَنو، اگر یہِ لیسن گۄڈے یی ڈِزاین کرنہٕ، یہِ ہسا چھُ گُڈ سٹارٹنگ پوینٹ آسان۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھِ میٖنِنٛگفُل، یہِ ہسا چھِ پرٛووایڈ کران میٖنِنٛگفُل اپرچُنِٹی کمن ہٕنٛدِ خٲطرٕ؟ سٹوٗڈنٹن ہٕنٛدِ خٲطرٕ، تاکہِ تِم کرن پنٕنۍ بِلیٖفٕس تہِ پرٛزنٹ، یا یِم تہِ تِمن پنٕنۍ پٔرسنل ایکسپیٖریَنسز آسن، تِم آسن یِم اتھ منٛز شیئر ہٮ۪کان کٔرِتھ۔ بیٛاکھ اکھ چھِ principle of promoting social justice. Teacher یُس چھُ، أمِس پزِ پرٛموٹ کرُن سوشل جسٹس کلاس روٗمس منٛز، ٹھیٖک چھا سا؟ In terms of equality of all، یعنی أمِس ہسا پزِ اِکویلٹی دیُن، اِکوِٹی دیُن سارنٕے ہٕنٛدِ خٲطرٕ۔ سمجھ چھا سا؟ اگر أسۍ کلاس روٗمٕچ کتھ کرو، سٲری سٹوٗڈنٹ یُس چھِ، یِم ہسا پزن اَسہِ کنسِڈر کرٕنۍ equal, irrespective of their differences. سمجھ چھا سا یِوان؟ And they should be made to learn social justice, social equality for all. So یِم چھِ اَسہِ ہیٚچھناوٕنۍ سوشل جسٹس، اِکویلٹی۔ یعنی اَسہِ چھُنہٕ کٲنٛسہِ دیُن زیادٕ توجہ، کٲنٛسہِ کم، کُنہِ سیکٹہِ، مطلب بہٕ یۄس ییٚمہِ کاسٹُک آسہِ تَمی کاسٹُک پرناو، بہٕ ییٚمہِ ریلجنُک آسہِ تہٕ تَمہِ ریلجنُک۔ نہ، اَسہِ پزِ کرُن تیٚلہِ پرٛموٹ کیٛاہ؟ سوشل اِنکلوٗسِو ایجوکیشن یُس چھُ، اَتھ چھُ اصوٗل یِہوٚے، یُتھُے تُہۍ کلاس روٗمَس منٛز بچہِ پرنٲیِو، یِم تہِ ڈایوٲرٕس نیٖڈن ہٕنٛدۍ آسن، یِم تہِ یِم مُختٔلِف سیکٹرن ہٕنٛدۍ آسن، اَسہِ ہسا پزِ سوشل جسٹس ڈیولپ کرٕنۍ۔ Teacher should promote social justice in the classroom in terms of equality of all. In classroom, students یُس چھِ، یِم ہسا پزن اَسہِ کنسِڈر کرٕنۍ، یِم چھِ اِکوَل۔ ادٕ آسن یِم مُختٔلِف، مان ژٕ، ڈِفرنسن ہٕنٛدۍ، مُختٔلِف ڈایمنشنن ہٕنٛدۍ، سمجھ چھا سا یِوان؟ They should be made to learn social justice. یِم چھِ اَسہِ ہیٚچھناوُن social justice, equality for all. Students پزن اَسہِ اینکوریج کرٕنۍ کہِ اَسہِ ہسا گوٚژھ اکھ سینس اکھ ڈیولپ کرُن، کمیُک؟ سیوِک ریسپانسِبلٹی ہُنٛد، تاکہِ أسۍ ہٮ۪کو پگاہ اِفیکٹِو تہٕ ایفِشنٹ ممبر روٗزِتھ کتھ منٛز؟ سوسایٹی منٛز۔ تہٕ سون یُس یہِ ویٖڈیو اوس، سون ٹاپِک اوس لیکچر نمبر 2، یہِ ہسا اوس UGC net تہٕ سیٹ خٲطرٕ، پرنسپلز آف انکلوسِو ایجوکیشن۔ اَسہِ کٔرۍ ییٚتھۍ ہٮ۪تھ یِم پرنسپلز تۄہہِ نِش یِم بیان۔ ہوپ کہِ تۄہہِ آسہِ ویٖڈیو پسنٛد یِوان، مگر سون چھُ ہمبل رِکویسٹ، یہِ ٲسۍزیو باقین بچن تام تہِ واتناوان۔ یہِ چھُ فری چینل، مُفت چینل، تُلِو فٲیدٕ۔ اللہ حافظ۔